السلام علیکم بچو، اَسہِ چھِ آز نظم پَرُن رفاقت۔ رفاقت گٔے ہمدردی۔ وۄنۍ چھِ یَتَتھ کینٛہہ لفظ دِتھ گۄڈٕ۔ راہ مُسافِر، حالِ حٲران، گُلۍ وَرا، سکھر، زٕتِنۍ، مَشٲلۍ، بشر، أچھ بُک۔ راہ مُسافِر گوٚو وَتہِ پَکَن وول، حالِ حٲران گوٚو پریشان، گُلۍ وَرا گوٚو مُشکِل بُتھِ پیوٚن، سکھر گوٚو نیرنُک اِرادٕ، زٕتِنۍ گوٚو جِگنوٗ، یہِ چھُ لۄکُٹ کیوٚم اَکھ آسان، یہِ چھُ آسان زۄتان، مَشٲلۍ، بشر گوٚو بنٛدٕ اِنسان، أچھ بُک گوٚو أچھ یُن۔ بُلبُلا تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مُسافِر روومُت، وَتہِ پٮ۪ٹھ پیوٚمُت، کھوکھ ہوٚت أنٛدۍ پٔکۍ وٕچھان، أچھ بُک یِوان، پٲنۍ پانَس سۭتۍ پَشتاوان وَنان، حالِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژۄپٲرۍ، پھل پھلٮ۪ن پَتہٕ زوٗمہِ لوٗسُم لٲرۍ لٲرۍ۔ آلہِ نِش چھُس دوٗر پیوٚمُت، شام گوم، یَتھ گٔٹِس منٛز کورٕ گژھوٕنۍ کیٛاہ بَنیوم۔ ہوش ہٮ۪س وقتُک مےٚ آز روٗدُم نہٕ کانٛہہ، گُلۍ وَرا یُتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ۔ بُلبُلَس نَکھٕ تَل زٕتِنۍ اَکھ درٛایہِ نٔنۍ، پرٛزلوٕنۍ تارُکھ مَشٲلیا زوتوٕنۍ۔ بُلبُلَس کُن وَننہِ لٔج، کانٛہہ غم مہٕ بَر، چھُس بہٕ حٲضِر خدمتَس، حُکما ژٕ کَر۔ ژونٛگہٕ ہِش زوتانہٕ چھے، وٕچھ کیٛاہ میٛٲنۍ تَن، سیٖنہٕ چھُم بے کیٖنہٕ، دِل شُد صاف من۔ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش، کر سکھر وَتھ ترٛاو غم ہاوَے بہٕ گاش۔ دُنیاہَس منٛز تِم بشر تِم لُکھ چھِ جان، یِم رفاقت اکھ أکِس آسَن کران۔ بُلبُلا تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مُسافِر روومُت، وَتہِ پٮ۪ٹھ پیوٚمُت۔ دَپان بُلبُلا اَکھ ہسا اوس درٛامُت پنٛنہِ آلہِ منٛز، یہِ اوس أکِس کُلِس پٮ۪ٹھ بِہِتھ، وَتہِ پٮ۪ٹھ أکِس کُلِس پٮ۪ٹھ بِہِتھ۔ خوف ہوٚت أنٛدۍ پٔکۍ وٕچھان، أچھ بُک یِوان، پٲنۍ پانَس سۭتۍ پَشتاوان وَنان۔ دَپان یہِ اوس خوف ہوٚت، یہِ اوس کھوژان ہیوٗ، یہِ اوس کھوژان ہیوٗ، أمِس اوس یِوان أچھ، پٲنۍ پانَس سۭتۍ پَشتاوان وَنان، پٲنۍ پانَس اوس پَشتاوان تہٕ اوس وَنان۔ حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژۄپٲرۍ، پھل پھلٮ۪ن پَتہٕ زوٗمہِ لوٗسُم لٲرۍ لٲرۍ۔ بہٕ پھیوٗرُس دۄہَس درفہٕ در، زُو گوم ختم، یہِ تھوٚکُس کَتھ پَتہٕ؟ پھل پھلٮ۪ن پَتہٕ۔ آلہِ نِش چھُس دوٗر پیوٚمُت، شام گوم، یَتھ گٔٹِس منٛز کورٕ گژھوٕنۍ کیٛاہ بَنیوم۔ اول چھُم واریاہ دوٗر، یَتھ اَنہِ گٔٹِس منٛز کوٚت گژھٕ تہٕ وۄنۍ کیٛاہ بَنٮ۪م۔ ہوش ہٮ۪س وقتُک مےٚ آز روٗدُم نہٕ کانٛہہ، گُلۍ وَرا یُتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ۔ مےٚ روٗد نہٕ وقتُک کانٛہہ ہٮ۪س ہوشی، وقت کوٚت ووت، ژیر ما گوم۔ گُلۍ وَرا یُتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ، یُتھ مُشکِل چھُنہٕ مےٚ بٕتھِ آمُت زانٛہہ۔ بُلبُلَس نَکھٕ تَل زٕتِنۍ اَکھ درٛایہِ نٔنۍ، پرٛزلوٕنۍ تارُکھ مَشٲلیا زوتوٕنۍ۔ دَپان بُلبُلَس درٛاو اَتی نَکھٕ تَل اَکھ جِگنوٗ اَکھ نوٚن۔ پرٛزلوُن تارُکھ مَشٲلیا زوتوٕنۍ، یُس زوتان اوس تارکٕکۍ پٲٹھۍ، مَشالہِ ہِنٛدۍ پٲٹھۍ اوس شولان۔ بُلبُلَس کُن وَننہِ لٔج، کانٛہہ غم مہٕ بَر، چھُس بہٕ حٲضِر خدمتَس، حُکما ژٕ کَر۔ یہِ لٔج أمِس بُلبُلَس وَننہِ، دوٚپنَس، ژٕ مہٕ بَر کانٛہہ فِکِر، بہٕ چھُس حٲضِر، بہٕ کَرَے چٲنۍ خدمت، ژٕ کَر حُکُم، ژٕ کَر حُکُم، مےٚ کیٛاہ چھُ کَرُن، بہٕ کَرٕ چٲنۍ خدمت۔ ژونٛگہٕ ہِش زوتان چھے، وٕچھ کیٛاہ میٛٲنۍ تَن، سیٖنہٕ چھُم بے کیٖنہٕ، دِل شُد صاف من۔ میٛٲنۍ تَن چھِ زوتان، بہٕ چھُس زوتان تارکٕکۍ پٲٹھۍ۔ مےٚ چھُ دِل صاف، مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد نہ حسد تہٕ نہ چھُم کٲنٛسہِ ہُنٛد بُغض۔ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش، کر سکھر وَتھ ترٛاو غم ہاوَے بہٕ گاش۔ ییٚمہِ ساتہٕ کینٛہہ مُشکِل یی بٕتھِ، تَمہِ ساتہٕ نہ سا گژھِ نہٕ اُمید ترٛاوٕنۍ کینٛہہ۔ کر سکھر وَتھ ترٛاو غم ہاوَے بہٕ گاش۔ ژٕ کر سکھر، ژٕ کر نیرنُک اِرادٕ، بہٕ ہاوَے گاش۔ دُنیاہَس منٛز تِم بشر، تِم لُکھ چھِ جان، یِم رفاقت اکھ أکِس آسَن کران۔ دُنیاہَس منٛز ہسا چھِ تِمَے لُکھ جان، تِمَے اِنسان جان، یِم اکھ أکِس آسَن ہمدردی کران۔ وۄنۍ کیٛاہ درٛاو اَتہِ اَسہِ یہِ نظم پٔرِتھ؟ اکھ گژھِ نہٕ، ییٚمہِ ساتہٕ کینٛہہ مُشکِل آسہِ، مُشکِل یی بٕتھِ، تَمہِ وقتہٕ گژھِ نہٕ ترٛاوٕنۍ اُمید کینٛہہ۔ بیٚیہِ گژھِ کَرٕنۍ کٲم، بیٚیہِ گٔے تِمَے لُکھ چھِ جان دُنیاہَس منٛز، یِم اکھ أکِس آسَن کران ہمدردی۔ شُکریہ۔